ہے خۄدایا، گژھ وۄنۍ بخشِتھ، میانہِ پاک پروردگارا، گژھ وۄنۍ بخشِتھ، میانہِ عرشٕکۍ آقا۔ أسۍ ہا چھِ سیاہ کار، أسۍ ہا چھِ گۄناہ گار۔ خۄدایا، یہِ چھا ہوا کِنہٕ یہِ کیٛاہ چھا قیامت زَن چھِ؟ بہٕ چھُس وَنان، یہِ گوٚو ہوا، قیامت کیٛاہ آسہِ؟ میانہِ پاک پروردگارا، خوف و دہشت چھُ وٕنکیٚنَس پوٗرٕ وادی کشمیٖرَس منٛز۔ یہِ تیز ہوا چھُنہٕ مےٚ وٕنیُک تانٮ۪تھ وٕچھمُت کینٛہہ۔ یہِ شور کیٛاہ چھُ ہوہُک؟ لٔے۔ اوہ، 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 شور چھُ سُہ ہوہُک، سُہ شور چھُ، طوٗفان چھُ برابر یہِ۔ مےٚ چھُنہٕ باسان کٔشیٖرِ منٛز وٕچھ اَسہِ وٕنیُک تام تیُتھ ہوا۔ أکیٛاہ آیہِ بیٚیہِ لہر اکھ۔ چھُ اکھ اکھ لہر چھِ یِوان، اکھ اکھ ہوہٕچ شور وٕچھِو تُہۍ کیٛاہ چھُ گژھان۔ میانہِ پاک پروردگارا، گژھ وۄنۍ بخشِتھ۔ لٔے، خبر کتہِ پیوٚو پش۔ واریاہن مکانن پیٚیہِ پش۔ خۄدایا، گژھ وۄنۍ بخشِتھ اَسہِ، بخشِتھ گژھ۔ خبر کۭتہن مکانن پیٚیہِ پش، مگر یُتھ ہوا چھُنہٕ مےٚ وٕنیُک تانٮ۪تھ وٕچھمُت کینٛہہ۔ یہِ چھُ اللہ تعالیٰ اَسہِ ناراض یتھ۔ لٔے۔ شور چھُ گژھان تیُتھ، اللہ تعالیٰ ہس پٮ۪ٹھ زن چھُ لرزٕ۔ یہِ چھا ہوا کِنہٕ یہِ کیٛاہ چھُ؟ ہے، یُتھ ہوا نہ چھُنہٕ مےٚ وٕچھمُتُے وٕنیُک تانٮ۪تھ۔ ہے، یہِ چھُ اکھ اکھ لہر چھِ یِوان، اکھ اکھ لہر، خبر کۭتہن مکانن پیٚیہِ پش۔ مہربٲنی کٔرِتھ گرن منٛز متہٕ نیٖرتو، مہربٲنی کٔرِتھ۔ گاڑٮ۪ن منٛز چھِ وٕنکیٚنس لُکھ نیران۔ مےٚ وٕچھ أتھۍ پٮ۪ٹھ واریاہ لُکھ چھِ نیران گرن منٛز گاڑٮ۪ن منٛز۔ شور چھُ تیُتھ ہوہَس، ہوہَس چھُ سُہ شور دوٗرِ پٮ۪ٹھَے چھُ یِوان۔ اللہ تعالیٰ کٔرِن وۄنۍ بخشِتھ گٔژھِنۍ اَسہِ۔ مگر یُتھ ہوا چھُنہٕ مےٚ وٕنیُک تانٮ۪تھ وٕچھمُت کینٛہہ۔ سُہ چھُ چِلَے کلان، یَتھ چِلَے کلانَس منٛز گژھِ شیٖن پیوٚن۔ مگر یہِ وٕچھِو اللہ تعالیٰ سٕنٛز قۄدرت، اللہ تعالیٰ آسہِ ناراض، اللہ تعالیٰ دَپان شیطان تہِ چھُ منٛدچھان وٕنکیٚنَس یِم کامہِ أسۍ چھِ کَران۔ بہٕ تہِ، بہٕ وَنو بہٕ چھُس کُس تانٮ۪تھ، بہٕ تہِ اَمیُک ذِمہٕ دار، بہٕ تہِ یہِ کٲشرُے۔ روٗد لوگُن، آہ، رحمتہِ باران، رحمتہِ باران، رحمتہِ باران۔ رحمتہِ، نیُک نیُک روٗد ہیوٚتُن لاگُن۔ آ، روٗد لوگُن، روٗد لوگُن۔ رحمتہِ باران، رحمتہِ باران۔ میانہِ پاک پروردگارا، روٗد لوگُن۔ میانہِ پاک پروردگارا۔ اللہ تعالیٰ کٔرِن رحم، روٗد ہیوٚتُن لوگُن شہرِ سرینگرس منٛز۔ اللہ تعالیٰ کٔرِن پنُن فضل، تُہۍ تہِ کٔرِو دُعا، دُعا چھُ کٲنٛسہِ نتہٕ کٲنٛسہِ ہُنٛد بوزان۔ اللہ تعالیٰ گٔژھِن سانٮ۪ن گۄنہن بخشِن۔ فاینلی وٕنکیٚنس لوگُن وۄنۍ روٗد تہِ شہرِ سرینگرس منٛز۔ پننٮ۪ن پننٮ۪ن علاقن ہٕنٛز دِتو تُہۍ تہِ اپڈیٹ۔